السلام علیکم۔ انسٹاگرامس پٮ۪ٹھ ریٖل وٕچھان آو مےٚ یہِ چِلی گارلِک پوٹیٹو ریٖل بٕتھِ کَنٮ۪تھ۔ مےٚ دوٚپ، شُرٮ۪ن خٲطرٕ ہٮ۪کو أسۍ یہِ ٹرٛاے کٔرِتھ۔ یہِ چھُ اَصٕل سنیک آیڈیا لنچ باکسَس منٛز دِنہٕ خٲطرٕ۔ مےٚ کوٚر یہِ گَرِ ٹرٛاے تہٕ میٛانٮ۪ن شُرٮ۪ن کھوٚت یہِ سٮ۪ٹھاہ پَسنٛد۔ اُمید چھےٚ تُہۍ تہِ کٔرِو ٹرٛاے، واریاہ سہل چھُ یہِ بَناوُن۔ گۄڈٕ چھُ تۄہہِ زٕ یا ترٛےٚ ٲلوٕ نِنۍ، ییٚمہِ حِساب تۄہہِ بَناوُن چھُ، تَمہِ حِساب کانٹِٹی نِنۍ ٲلوَن ہِنٛز، تہٕ اَتھ چھِ اَسہِ ترٛےٚ ژور سیٖٹی دِنۍ، یوٗت کال ٲلوٕ نرم گژھِ۔ نرم گژھنہٕ پَتہٕ چھُ ٲلوَس دٮ۪ل تُلُن تھوٚد، یِتھ کٔنۍ أسۍ نارملی چھِ سِوِتھ ٲلوَس تُلان، تہٕ تَمہِ پَتہٕ چھُ اَسہِ یہِ میش کَرُن۔ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ، ٲلوٕ چھُ اَصٕل پٲٹھۍ آمُت سِونہٕ۔ اَسہِ تُل اَتھ سورُے دٮ۪ل تھوٚد تہٕ ترٛوو مےٚ یہِ باولہِ منٛز۔ وۄنۍ چھُ اَصٕل پٲٹھۍ اَتھ مانٛڈ دِنۍ۔ تُہۍ ہیٚکِو اَتھٕ سۭتۍ تہِ مانٛڈ دِتھ یا ییٚمہِ میشَر سۭتۍ تہِ ہیٚکِو تُہۍ یِتھَے کٔنۍ اَتھ مانٛڈ دِتھ۔ اَتھ گژھِ ٲلوٕ اَصٕل پٲٹھۍ مِکٕس گژھُن۔ تَمہِ پَتہٕ چھُ اَسہِ اَتھ اوٹ بَناوُن۔ تَمہِ خٲطرٕ ترٛاوو أسۍ کارن فلار یا تھوڑا تھوڑا کٔرِتھ اَتھ منٛز تہٕ دِمو اَصٕل پٲٹھۍ مانٛڈ، ییٚمہِ طریٖقہٕ أسۍ اوٹ چھِ مانٛڈان۔ یہِ چھُنہٕ یِکوَٹَے واریاہ ترٛاوُن کینٛہہ۔ ییٚلہِ تۄہہِ باسیو کہِ اَتھ گوٚو ٲلوُک یہِ ٹیکسچَر ختم، اَتھ باسیو تۄہہِ وۄنۍ چھُ اوٹُک ٹیکسچَر باسان، تیٖتِس کالَس ترٛٲیزیو تُہۍ اَتھ کارن فلار۔ ییٚلہِ یہِ اَصٕل پٲٹھۍ اوٹ یی مانٛڈنہٕ، اَتھ منٛز رَلاوو أسۍ تھوڑا سا نوٗنہٕ رَس ٹیسٹ مُطٲبِق۔ وۄنۍ چھِ اَسہِ اَمہِ منٛز لۄکٕٹۍ پیرٕ بَناوٕنۍ تہٕ تِم چھِ پوٚتُس تھوڑا پٕلین کَرٕنۍ۔ اَمہِ پَتہٕ چھِ اَسہِ اَتھ مَشروٗمٕچ شیپ دِنۍ۔ تَمہِ خٲطرٕ چھِ مےٚ یہِ گَرِ شیٖشوٗ بٲتَل تہٕ اَمہِ سۭتۍ کَرو یہِ تھوڑا سا پرٛٮ۪س تہٕ اَتھ باسیو تۄہہِ یِتھ کٔنۍ اَسہِ بازرٕ چھِ آسان مَشروٗم کٕنٕنۍ، بَٹَن مَشروٗم، تَمے آیہِ گژھِ اَتھ شیپ۔ اَمے آیہِ چھُو تۄہہِ تھاوٕنۍ یِم سٲری ٲلوٕ تیار کٔرِتھ تہٕ تَمہِ پَتہٕ چھِ اَسہِ اَتھ گرٛٮ۪کھ دِنۍ۔ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ، سٲری ٲلوٕ تھٲوۍ اَسہِ تیار کٔرِتھ۔ وۄنۍ چھُ اَسہِ آب نیوٗمُت، ییٚلہِ گرم گژھِ، اَتھ منٛز چھِ اَسہِ یِم ترٛاوٕنۍ ٲلوٕ، یِم اَسہِ مَشروٗمٕکۍ ہِتھۍ بَنٲے، تہٕ یِمَن چھِ گرٛٮ۪کھ دِنۍ۔ گۄڈٕ آسَن یِم بۄن کُنَتھ، مگر یُتھُے یِمَن گرٛٮ۪کھ کھسہِ، یِم سٲری ٲلوٕ کھسَن پٮ۪ٹھ کُنَتھ۔ تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ، ییٚکیٛاہ گرٛٮ۪کان چھِ یِم، یِم کھٔتۍ سٲری ہیوٚر کُنَتھ۔ اَکھ گرٛٮ۪کھ یِنہٕ پَتہٕ یا زٕ گرٛٮ۪کھ یِنہٕ پَتہٕ چھِ یِم کَڑٕنۍ نٮ۪بَر تہٕ چھِ ترٛاوٕنۍ سیوٚدُے اَمہِ منٛز کٔڑِتھ تٔرنِس آبَس منٛز۔ یِم گژھن نہٕ فٔردَر کُک گژھٕنۍ کینٛہہ، تَمہِ موٗجوٗب چھِ اَسہِ یِم ترٛاوٕنۍ تٔرنِس آبَس منٛز وۄنۍ۔ یِم تھاووکھ أسۍ تٔرنِس آبَس منٛز، یوٗت کالَس اَمیُک ساس کَرو تیار۔ تہٕ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ، یِم تھٲے مےٚ سٲری کٔڑِتھ تٔرنِس آبَس منٛز۔ وۄنۍ نیوٗ مےٚ مَسٹَرڈ آیِل تایہِ منٛز، گرم گٔژھِتھ دُہ نیٖرِتھ ترٛاوٕ بہٕ اَتھ منٛز رُہَن باریٖکی سان نِکرومُت یُس چھُ، تھوڑا سا دانہِ وَل، وۄزُل مرژٕوانٛگَن چمچہٕ ہلکا سا، دِمو اَصٕل پٲٹھۍ اَتھ کھَلَن۔ تَمہِ پَتہٕ رَلاوو أسۍ نوٗن بیٚیہِ تھوڑا سا، بیٚیہِ چھُ مےٚ ترٛوومُت ییٚتٮ۪ن تِل، سۭتۍ رَلاوو اَتھ منٛز سویا ساس، سُہ چھُ ترٛاوُن کَمٕے ہَن، تہٕ اَمہِ پَتہٕ کَرو أسۍ یہِ مِکٕس سورُے ساس۔ پٮ۪ٹھٕ ترٛاوو أسۍ یِم ٲلوٕ، یِم اَسہِ تھٲومٕتۍ ٲسۍ تٔرنِس آبَس منٛز۔ اَتٮ۪ن ہیٚکِو تُہۍ وۄنۍ گیس بنٛد کٔرِتھ تہٕ گیس بنٛد کٔرِتھ دِمو یِتھ کٔنۍ اَتھ کھَلَن ہِش مِکٕس کَرُن۔ پٮ۪ٹھٕ ترٛاوو اَتھ أسۍ دانہِ وَل تہٕ سٲنۍ ریسِپی گٔے تیار۔ یہِ ہٮ۪کو أسۍ شُرٮ۪ن دِتھ ٹِفنَس منٛز، چایہِ سۭتۍ تہِ ہٮ۪کو شامَس کھٮ۪تھ، بٔڑۍ تہِ ہٮ۪کَن کھٮ۪تھ۔ یہِ چھُ واریاہ زیادٕ ٹیسٹی گژھان۔ اُمید چھےٚ تُہۍ کٔرۍزیو یہِ ریسِپی ضروٗر ٹرٛاے۔ تھوڑا ڈِفرَنٛٹ چھُ بَنان یہِ، بیٚیہِ شُرٮ۪ن کھَسہِ خاص طور پٲٹھۍ پَسنٛد، کیٛازِکہِ یہِ چھُنہٕ بِلکُلٕے باسان یِتھ کٔنۍ شیپہِ منٛز کہِ یہِ چھُ ٲلوٕ۔ یہِ چھُ کیٛاہ تام سپیشَل ڈِش باسان۔ اُمید چھےٚ تُہۍ تہِ بَنٲیزیو ضروٗر۔ بیٚیہِ کٔرۍزیو اَسہِ کَمٮ۪نٛٹ کہِ تۄہہِ کِژھ باسیو سٲنۍ ریسِپی۔ بیٚیہِ کٔرۍزیو سون ویٖڈیو شِیر۔